نشانہ جس پر تھا اسی پر تھا، ترکش خالی دیکھ وچار نہیں بدلا۔ کہ نشانہ جس پر تھا اسی پر تھا، ترکش خالی دیکھ وچار نہیں بدلا۔ جان چلی جائے تو چلی جائے، جان جوکھم میں دیکھ شکار نہیں بدلا۔ اور ہمیں محبت کے قانون بتاتے ہیں یہ مطلب کے سپاہی، ہم نے خود کو ضرور بدلا مگر یار نہیں بدلا۔ اوقات دکھانے کے لیے پٹکنا بھی ضروری ہے، اصلیت جاننے کے لیے بھٹکنا بھی ضروری ہے۔ کہ اوقات دکھانے کے لیے پٹکنا بھی ضروری ہے، اصلیت جاننے کے لیے بھٹکنا بھی ضروری ہے۔ اور ہم خنیج تھوڑی ہیں جو سب کو پسند آئیں گے، ہم خنیج تھوڑی ہیں جو سب کو پسند آئیں گے، کسی کی آنکھوں میں کھٹکنا بھی ضروری ہے۔ السلام علیکم دوستو، مےٚ چھِ اُمید کہِ تۄہہِ وٕچھِو میون ویٖڈیو، تُہۍ کٔرِو یہِ شِیر، لایِک، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیو یہِ لایِک تہٕ شِیر۔ دوستو، مےٚ چھُ ناو محمد طلحہ پنڈت۔ بہٕ کَرٕ آز وِلاگ کوثر ناگ، أہربل پٮ۪ٹھ کوثر ناگ تام۔ یہِ چھُ کوثر ناگ پٮ۪ٹھ کَنہِ۔ بہٕ گژھٕ آز برابر کوثر ناگ۔ آیٹم چھُ پٔتۍ کِنۍ یَتھ سودا وودا۔ چھُوا تۄہہِ یہِ یِوان اَتھ سودا وودا؟ دوستو، اگر سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، یہِ ویٖڈیو وٕچھِو میون سورُے، یہِ کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ لایِک تہٕ شِیر۔ بیٚیہِ کٔرۍزیو سون چینل سبسکرایب۔ چلو، وِلاگ کَرہون سٹارٹ۔ ژےٚ کوٚت چھُے گژھُن؟ کوثر ناگ چھا گژھُن؟ زورٕ کر کتھ، زورٕ کر کتھ۔ کوثر ناگ چھا گژھُن؟ اوا، وٕنکیٚن کیٛاہ چھِ اتھ ونان، وٕنکیٚس کتہِ چھُکھ ژٕ؟ گُروٹنہِ۔ آ، گُروٹنہِ۔ یہِ سفر چھُے ژےٚ برابر کرُن کوثر ناگ، نا؟ ژٕ ما چھُکھ تھکان وکان؟ مزٕ چھا لگان؟ گرٕ۔ آ، بِلکُل، بِلکُل۔ دوست، اس کو جانا ہے کوثر ناگ۔ بہت ہی مزہ آنے والا ہے، زبردست مزہ آئے گا۔ اَسہِ گژھُن کوثر ناگ۔ میون ویٖڈیو کٔرۍزیو شِیر، زیادٕ کھۄتہٕ زیادٕ لایِک۔ مےٚ چھُ ناو محمد عبدالحق ملک۔ اچھا۔ زیادٕ کھۄتہٕ زیادٕ کٔرۍزیو میون ویٖڈیو شِیر۔ ژےٚ کوٚت چھُے گژھُن؟ کوثر ناگ۔ مَزٕ کوٗتاہ آوُے؟ واریاہ، مےٚ آو واریاہ مَزٕ وٕنکیٚس۔ تھوٚکُکھ ما؟ نہ، وٕنکیٚس تھوٚکُس نہٕ بہٕ کینٛہہ۔ نہ؟ کینٛہہ ما کھٮ۪کھ؟ ژٕ کیٛازِ تھوٚکُکھ نہٕ؟ کینٛہہ ما کھٮ۪کھ؟ نہ، کِہیٖنۍ نہٕ۔ ژٕ کیٛازِ تھوٚکُکھ نہٕ؟ بہٕ چھُس مضبوٗط۔ مضبوٗط چھُکھا؟ کوٗتاہ؟ واریاہ چھُس بہٕ۔ یَتھ سفرَس منٛز ما یی ژےٚ کانٛہہ دُشوٲری؟ نہ۔ ژےٚ کوٗتاہ مَزٕ چھُے لگان؟ واریاہ، مےٚ چھُ لگان واریاہ مَزٕ۔ کیٛاہ ہارنا وارنا، کیٛاہ سٹایلا وِٹایلا کر وٕنکیٚس پَنُن۔ یہِ کُن کر، کیمراہَس کُن، کیمراہَس کُن۔ وٕچھن والٮ۪ن کیٛاہ چھُکھ ژٕ وَنان؟ ویٖڈیو کٔرِو شِیر تہٕ زیادٕ کھۄتہٕ زیادٕ کٔرِو یہِ لایِک۔ بیٚیہِ یِم گرن منٛز یِم لۄکٕٹۍ لۄکٕٹۍ شُرۍ چھِ، یِم سوٗزِو کوثر ناگ، اگر یِم نیاے واے لاگان چھِ نا۔ اَوا۔ کیٛاہ سوزان یِمن کُن؟ وَن یَتھ پٮ۪ٹھ بِہِتھ، یَتھ پٮ۪ٹھ، یَتھ پٮ۪ٹھ بِہِتھ وَن، یَتھ پٮ۪ٹھ۔ یُس لۄکُٹ شُر چھُ، تِم ییٚلہِ تِم نیاے واے آسن لاگان، تِمن چھُکھ سوزُن کوثر ناگ۔ بہٕ چھُس سارنٕے مالٮ۪ن گُزٲرِش کران کہِ تِمو بچہٕ ٲسۍ سوزان کوثر ناگ، ییٚلہِ تِم نیاے واے چکرس، اَوا، ییٚلہِ تِم نیاے واے آسن، چھِ مضبوٗط روزان۔ تہٕ اِنسان روزان مضبوٗط، بیٚیہِ چھُ دَران دِل تہِ اَمہِ سۭتۍ۔ ژَلان۔ یہِ کھوژُن ووژُن اگر کینٛہہ آسہِ، یہِ تہِ چھُ ییٚتہِ کوثر ناگَس منٛز ژَلان۔ تہٕ اَوا، ییٚلہِ چھُٹی آسہِ سکوٗل گژھُن، یہِ آتھوارِ دۄہ گژھِ یوٗرۍ یُن چکرس۔ ییٚلہِ کانٛہہ کھوژُن ووژُن آسہِ، تٔمِس گژھِ یُن آتھوارِ دۄہ یوٗرۍ تہٕ بیٚیہِ شور وور آسن گرِ کینٛہہ، یِم شُرۍ کران، تِمو چھِ آسان یوٗرۍ چکرس۔ یپٲرۍ کوٗتاہ مَزٕ لگی ژےٚ؟ وُنہِ کوٗتاہ دوٗر چھُے ژےٚ؟ وُنہِ چھُ واریاہ دوٗر، وُنہِ لگہِ مےٚ یپٲرۍ کٔہر مَزٕ پکنس۔ تہٕ وُنہِ لگن لگ بگ، وُنہِ چھُکھ ژٕ کۄنٛگ وٹنہٕ پٮ۪ٹھ تی حظ؟ وُنہِ چھُس بہٕ کۄنٛگ وٹنہِ پٮ۪ٹھ۔ تہٕ وُنہِ لگی ژےٚ واریاہ ٹایم، لگ بگ چھُے ژےٚ وُنہِ 25 کِلوٗمیٖٹر نا؟ یس۔ تہٕ یِمن کیٛاہ چھُکھ وَنان؟ میون ویٖڈیو کٔرۍزیون شِیر نا۔ تۄہہِ میون ویٖڈیو کٔرۍزیون شِیر، بیٚیہِ کٔرۍزیون زیادٕ کھۄتہٕ زیادٕ لایِک۔ بیٚیہِ لگاو ہارنا تہٕ نیر۔ بیٚیہِ لگاو بہٕ ہارنا تہٕ نیرو خۄدایَس حوالہٕ۔ اَوا، لگاو ہارنا تہِ۔ چلو۔ اے، تُلو۔ یَتھ منٛز نیرِ نہٕ کِہیٖنۍ، ییٚتہِ پیٚیہِ نیرنُے۔ مےٚ چھُ سفر گژھُن واریاہ دوٗر۔ دوستو، پارٹ۔ 2 وٕچھنہٕ خٲطرٕ کٔرۍزیو پارٹ 1 ضروٗر شِیر، فیس بُکَس پٮ۪ٹھ تہِ تہٕ وٹساپَس پٮ۪ٹھ تہِ۔ چلو مِلو پارٹ 2 منٛز۔